اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو۔ بہٕ عبدالغنی لون چھُس أزیُک لیسن ہٮ۪تھ تۄہہِ برونٛٹھ کِنۍ حٲضِر۔ کلاس چھُ ایٹتھُک، سبجکٹ چھُ کشمیٖری تہٕ ٹاپک چھُ مخدوٗم صٲب۔ چوٗنٛکہِ راتھ پوٚر اَسہِ اَمہِ لیسنُک اکھ حصہٕ، آز پرو اَمہِ پتہٕ أسۍ برونٛہہ کُن۔ صفہٕ نمبر 39، تُہۍ کٔرِو، بہٕ پرٕ، تُہۍ بوٗزِو۔ اَمہِ پتہٕ آے حضرت مخدوٗم صٲب رحمتہ اللہ علیہ شمس چک نِس خانقاہس منٛز دٲخل کرنہٕ۔ شمس چک سُنٛد خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شمال مشرق اندٕ کِس احاطس منٛز۔ شمس چک اوس بابا اسماعیل کبروی سٕنٛدِ عنایتہٕ سلطان حسن شاہ سُنٛد وزیٖر بنیومُت۔ بابا اسماعیل سٕنٛز مرضی مُطٲبِق کوٚر شمس چکن خانقاہ تعمیٖر۔ کٔشیٖرِ منٛز اوس یہِ پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا ناو۔ اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت انتظام۔ اَتہِ اوس اکھ عٲلی شان کُتُب خانہٕ تہِ۔ خانقاہس منٛز ٲسۍ طالبہِ علمن تہٕ عٲلمن ہٕنٛدِ روزنہٕ خٲطرٕ بیٚن بیٚن کُٹھۍ۔ اتھ خانقاہس منٛز کٔر حضرت مخدوٗم صٲبن 20 ؤرین تھٔز تعلیٖم حٲصِل۔ اتہِ پوٚر تِمو قرآن، تفسیٖر، حدیث، منطق، فقہ، تصوف، اوراد و اذکار تہٕ اخلاق۔ اتھ درسگاہس منٛز ٲسۍ پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد آخوٗن مُلا درویش تہٕ آخوٗن مُلا لطیف اللہ پرناوان۔ تعلیٖم مُکمل کٔرِتھ کوٚر حضرت مخدوٗم صٲبن کلاش پوٗرِس نکھے أکِس جایہِ قیام۔ اتھ جایہِ چھُ مخدوٗم منڈو ناو۔ خدا تعالیٰ ہن اوس مخدوٗم صٲبس سٮ۪ٹھاہ تیز یاد وُتُر عطا کوٚرمُت۔ شمس چک نِس خانقاہس منٛز دٲخِل سپدن وِزِ ٲسۍ تِم واریاہ لۄکٕٹۍ۔ اَوٕ مۄکھٕ آے تِم تتھ کُٹھِس منٛز تھاونہٕ، یتھ منٛز برونٛہے اکھ بُزرگ روزان اوس۔ یہِ بُزرگ اوس پرٛٮ۪تھ رٲژ سورہ کہف تھدِ تھدِ پران۔ کینٛہہ دۄہ گٔژھِتھ ووٚنُس حضرت مخدوٗم صٲبن زِ تُہنٛدِ تھدِ تھدِ پرنہٕ سۭتۍ گوٚو مےٚ تہِ یہِ سورہ شریف یاد۔ بُزرگ گوٚو حٲران زِ ییٖژ کالہٕ پٮ۪ٹھ چھُس بہٕ یہِ سورہ شریف یاد کرنٕچ کوٗشش کران، مگر یادے چھُم نہٕ گژھان۔ یہِ مےٚ شُرِس روٗد بوزان بوزانے ژیٚتَس۔ بس بچو، آز کرو أسۍ یتھ یِم لیسنٕکۍ یِم کینٛہہ نٔے الفاظ چھِ، تِم سمجھاونٕچ کرٕ بہٕ کوٗشش۔ چوٗنٛکہِ کینٛہہ لفظ ہیٚچھۍ اَسہِ اوترٕ، مثالے، عٲلِم، علمہٕ وول، عٲبِد، عبادت گُزار۔ وۄنۍ چھِ کینٛہہ نٔے لفظ بیٚیہِ۔ عنایتہٕ۔ عنایتہٕ مطلب گوٚو حمایتہٕ سۭتۍ۔ خانقاہ۔ خانقاہ گوٚو خدا دوستن، علم گارن والٮ۪ن ہٕنٛز روزن جاے۔ کُتُب خانہٕ گٔے لایبریری۔ دارالکُتُب تہِ چھِ اَتھ وَنان أسۍ۔ تفسیٖر، تفسیٖر گٔے وضاحت، قرآنِ مجیدُک شرح۔ یادٕ وُتُر، یادٕ وُتُر گوٚو یاداشت، یاد روزنٕچ صلٲحیت۔ یِژھ کال گوٚو واریاہ کال، واریاہ وقت۔ ژیتس، ژیتس گوٚو یاد روزُن، ژیتس تھاوُن، یاد روزُن۔ گاٹہٕ جارس، گاٹہٕ جار گوٚو دانٲیی، سمجھدٲری۔ کرامٕژ، کرامٕژ گوٚو کرامتُک جمع۔ گوٚبرو، بہٕ وَنہٕ، یِم چھِ زٕ چیٖز، أکِس چھِ أسۍ وَنان معجزٕ، بیٚکِس چھِ أسۍ وَنان کرامت۔ کرامت گٔے سُہ کٲم یُس اِنسان سٕنٛزِ عقلہِ نٮ۪بر آسہِ، یُس نہٕ اِنسان سٕنٛدِس سمجھس منٛز یِوان آسہِ کینٛہہ۔ یعنی کانٛہہ تہِ سُہ کار، کانٛہہ تہِ سُہ کٲم یُس اِنسان سٕنٛدِس سمجھس، اِنسان سٕنٛزِ عقلہِ نٮ۪بر آسہِ، تَتھ چھِ أسۍ وَنان معجزٕ تہٕ کرامت۔ البتہ معجزس تہٕ کرامتس منٛز چھِ یہِ فرق کہِ اگر یہِ کارنامہٕ، یہِ کٲم کٲنٛسہِ نبیَس سٕنٛدِ ذٔریعہٕ انجام یی دِنہٕ، تَتھ چھِ أسۍ وَنان معجزٕ۔ اگر یہِ کٲنٛسہِ بُزرگس سٕنٛدِ دستہٕ کٲم گژھِ، کٲم کانٛہہ گٔمٕژ آسہِ یا کران آسہِ، تَتھ چھِ أسۍ وَنان کرامت۔ اَمہِ پتہٕ چھُ بیٛاکھ، تَتھ چھِ أسۍ وَنان مخلوٗق۔ مخلوٗق گوٚو اللہ تعالیٰ سٕنٛز پٲدٲیِش، یِم اللہ تعالیٰ ہن زُو زٲژ وغیرہ پٲدٕ کٔرمٕتۍ، تَتھ چھِ أسۍ وَنان مخلوٗق۔ لول بَرُن، لول بَرُن گوٚو محبت کَرُن۔ مشٲیِخ، مشٲیِخ گوٚو شیخ لفظُک جمع، یعنی عٲلِم، فٲضِل، تَتھ چھِ أسۍ وَنان مشٲیِخ۔ بیٛاکھ گوٚو ژاٹن، ژاٹ چھِ أسۍ وَنان شاگرد، شاگرد یَتھ أسۍ وَنان چھِ، پیوٗپِل، شاگرد۔ ژاٹن گوٚو شاگرد۔ تربیت گوٚو ہدایت کَرٕنۍ۔ وۄنۍ کَروکھ أسۍ یِم الفاظ تھوڑا بہت یِمن جملہٕ بناونٕچ کَرو کوٗشِش۔ یَتھ منٛز ٲسۍ مےٚ راتھ تہِ تۄہہِ کینٛہہ لفظ ؤنۍمٕتۍ، یِم سٮ۪ٹھاہ اہم لفظ چھِ۔ مثالے، اَتھ منٛز چھُ تصوف۔ تصوف کَتھ چھِ أسۍ وَنان؟ تصوف چھِ أسۍ وَنان علمِ معرفتس، روحٲنی بصیرتس چھِ أسۍ وَنان تصوف، روحٲنی فلسفس چھِ أسۍ وَنان تصوف۔ بیٛاکھ گوٚو شریعت، شریعت گوٚو اسلٲمی قانوٗن، اسلٲمی قانوٗنس چھِ وَنان شریعت۔ بیٛاکھ گوٚو فقہ، فقہ گوٚو علمِ دیٖن، شریعتُک علم۔ بیٛاکھ گوٚو منطق، منطق گوٚو سُہ علم یُس کانٛہہ کارنامہٕ، کانٛہہ کٲم، حق یا ناحقس پہچان یُس پننہِ عقلہِ ہٕنٛزو دلیٖلو سۭتۍ کرِ، تتھ چھِ أسۍ ونان علمِ منطق۔ یعنی منطق علم یُس عقلی دلیٖلو سۭتۍ حقس تہٕ ناحقس فرق کرِ۔ بیٛاکھ چھُ اَتھ منٛز، وۄنۍ کرو أسۍ بچو یِم کوٗشِش، یِم لفظ، یِمن تھوڑا تھوڑا جملہٕ بناونٕچ کرو کوٗشِش۔ عنایت، عنایت گوٚو حمایت۔ یعنی أسۍ ہٮ۪کو ؤنِتھ کٲنٛسہِ ہُنٛد تہِ ناو، غلام رسول آو محمد اکبر نہِ عنایتہٕ مُلٲزِم تھاونہٕ وغیرہ۔ خانقاہ، خانقاہ گوٚو درسگاہ۔ برونٛہہ ٲس تعلیٖم، اسلٲمی تعلیٖم حٲصِل کرنہٕ خٲطرٕ خانقاہن منٛز بچہِ درٕج یِوان کرنہٕ۔ کُتُب خان، کُتُب خان گٔے لایبریری۔ سٲنِس سکوٗلس منٛز تہِ چھِ اکھ لۄکُٹ مۄکُٹ کُتُب خان۔ یاد وُتُر، یعنی بیٛاکھ چھِ تفسیٖر، وضاحت۔ قرآن مجیدُک تفسیٖر پرُن چھُ سٮ۪ٹھاہ ضروٗری۔ اَمی سۭتۍ یی اَسہِ قرآن سمجھس۔ یاد وُتُر گوٚو یاداشت۔ مخدوٗم صٲبس اوس سٮ۪ٹھاہ تیز یاد وُتُر، سٮ۪ٹھاہ تیز یاد وُتُر۔ یِژ کال، یِژ کال گوٚو واریاہ وقتہٕ برٛونٛہہ۔ یِژ کال پٮ۪ٹھ اوسُس بہٕ یژھان بہٕ یِمہٕ ہا یور۔ یِژ کال ووت مےٚ یور یِنس، وغیرہ وغیرہ۔ ژٮ۪تس یاد روزُن۔ یہِ کینٛہہ اُستاد پرنایہِ، تہِ گژھِ ژٮ۪تس تھاوُن۔ گاٹہٕ جارس، دانٲیی، سمجھدٲری۔ پرٛٮ۪تھ کُنہِ معاملس منٛز گژھِ گاٹہٕ جٲری کٲم ہیٚنۍ۔ کرامژ، مخدوٗم صٲبن چھِ واریاہ کرامژ کَرِمٕژ۔ مخلوٗق، اللہ تعالیٰ سٕنٛدِس مخلوٗقس گژھِ واتُن، اللہ تعالیٰ سٕنٛدِس مخلوٗقس گژھِ حمایت کرٕنۍ، حفاظت کرٕنۍ، رٲچھ کرٕنۍ۔ لول برُن، محبت کرُن۔ پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ گژھِ لول برُن۔ مشٲیِخ گوٚو شیخ، یعنی عٲلِم۔ کٔشیٖرِ منٛز چھِ بٔڑۍ بٔڑۍ عٲلِم آز۔ کٔشیٖرِ منٛز چھِ بٔڑۍ بٔڑۍ عٲلِم تہٕ عٲبِد بسان۔ تہٕ بچو، وۄنۍ چھِ کینٛہہ یتھ لیسنس منٛز کینٛہہ سوال، بہٕ کرٕ کوٗشش یِم تۄہہِ سمجھاونس۔ شمس چکُن خانقاہ کتھ جایہِ اوس واقع؟ شمس چکُن خانقاہ اوس سرینگرٕ جامع مسجد ہٕنٛدِس شمال مشرق کہِ اندٕ کِس احاطس منٛز واقع۔ دارالشفا کتھ ٲسۍ ونان؟ دارالشفا کتھ ٲسۍ ونان تہٕ کٔمۍ اوس کوٚرمُت تعمیٖر؟ دارالشفا اوس، یعنی شمس چکُن خانقاہس ٲسۍ ونان دارالشفا۔ یہِ اوس حسن شاہ سٕنٛدِ وزیر اعظم شمس چکن تعمیٖر کوٚرمُت۔ مخدوٗم صٲب رحمتہ اللہ علیہ کٔژَن ؤرین کٔر دارالشفاہس منٛز تعلیٖم حٲصِل؟ مخدوٗم صٲبن رحمتہ اللہ علیہن کٔر دارالشفاہس منٛز 20 ؤرین تعلیٖم حٲصِل۔ شمس چکنِس خانقاہس منٛز کُس تعلیٖم ٲس یِوان دِنہٕ؟ جواب، اتہِ اوس قرآن، تفسیٖر، حدیث، منطق، فقہ تہٕ تصوف پرناونہٕ یِوان۔ بیٛاکھ سوال، اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک کُس انتظام اوس دارالشفاہس منٛز؟ اَمیُک جواب گوٚو، یا اتھ ہٮ۪کو لیکھو أسۍ، دارالشفاہس منٛز اوس تعلیٖم حٲصِل کرنُک سٮ۪ٹھاہ رُت انتظام۔ اتہِ اوس اکھ عالی شان کتب خانہٕ تہِ۔ طٲلبہِ علمن تہٕ عٲلمن ہٕنٛدِ روزنہٕ خٲطرٕ ٲسۍ اتہِ بیوٚن بیوٚن کُٹھۍ۔ بچو، وٕچھ یتھ منٛز کینٛہہ بیٚیہِ کینٛہہ محور اکھ زٕ۔ محور گوٚو، اگر الگ الگ لفظ آسن، تِم اگر أسۍ رلاوو اِکٹھے، تِمن آسہِ علیحدٕ علیحدٕ الگ معنی، مگر ییٚلہِ تِم أسۍ محورس منٛز استعمال کرو، تِم چھِ نیران اَکُے معنی۔ مثال، یتھ منٛز چھِ کینٛہہ لوٚب روزُن، زُو آلوُن، کَن دیُن، یِم چھِ لول بَرُن۔ مثال، لول چھُ الگ لفظ، بَرُن چھُ الگ لفظ۔ ییٚمہِ ساتہٕ یہِ أسۍ کران چھِ استعمال، لول بَرُن گوٚو محبت کرُن۔ یِتھَے پٲٹھۍ چھُ لوٗر روزُن۔ لوٗر روزُن، کُنہِ سۭتۍ محبت کرُن، کُنہِ سۭتۍ آوُر روزُن، کانٛہہ کٲم کرٕنۍ۔ تہٕ باقی بچو، انشاءاللہ وۄنۍ کرو بیٚکہِ دۄہ، پگاہ بیٚکِس لیسنس منٛز تۄہہِ سۭتۍ بیٚیہِ مُلاقات انشاءاللہ۔ باقی والسلام، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔